السلام علیکم، آز بناوو أسۍ گری مزٕدار مینگو شیک۔ یہِ چھُ واریاہ سہل تہٕ بیٚیہِ آسہِ اَتھ تیُتھُے مزٕ یُتھ أسۍ بڑٮ۪ن بڑٮ۪ن کیفین منٛز چھِ چٮ۪وان۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزیُک خاص مینگو شیک پسنٛد۔ تہٕ پٔکِو کرو شروٗع۔ مینگو شیک بناونہٕ باپتھ چھِ مےٚ یِم زٕ اَمبہٕ انِمَژٕ، یِم چھِ اوٚڑ کِلوٗ اَمبہٕ تہٕ یِم تھایہِ مےٚ صاف کٔرِتھ۔ ییٚلہِ تہِ اَسہِ مینگو شیک آسہِ بناوُن تہٕ اَسہِ چھُ یہِ خاص خیال تھاوُن کہِ اَمبہٕ گژھن آسنہِ پَپہِ۔ تہٕ اَمہِ پتہٕ تُلہٕ بہٕ شرٛاپٕچ تہٕ یَتھ کَرٕ بہٕ یِتھ کٔنۍ کھانٛٹ۔ کھانٛٹ کٔرِتھ دِمو أسۍ یَتھ شرٛاپٕچ سۭتۍ چیٖر۔ اَسہِ چھِ اَتھ یِتھ کٔنۍ سکیر بناوٕنۍ لۄکٕٹۍ لۄکٕٹۍ تہٕ یِم چیٖر دِتھ کَڑٕ بہٕ یہِ نٮ۪بر کُن۔ وٕچھِو حظ، زبردست طریٖقہٕ یہِ اَمب نِکراونُک۔ اَمہِ برٛونٛہہ تہِ ہوو مےٚ اکھ طریٖقہٕ یہِ اَمب نِکراونُک تہٕ یہِ چھُ بیٛاکھ اکھ طریٖقہٕ۔ تہٕ اَمہِ پتہٕ تُلو أسۍ شرٛاپٕچ یا چمچہٕ تہٕ یِم ژَٹہوکھ أسۍ تہٕ ترٛاوو أسۍ یِم یَتھ بانَس منٛز۔ تہٕ یہِ دٮ۪ل یُس زَن اَسہِ بچیو، یہِ تھاوو أسۍ سایڈَس کُن۔ تہٕ یِتھَے کٔنۍ باقٕے اَمبہٕ تہِ زٕلو أسۍ یِتھَے کٔنۍ تہٕ ترٛاوو أسۍ یَتھ بانَس منٛز۔ اَمہِ برٛونٛہہ تہِ ہایو مےٚ سُہ اَمب ژَٹنُک طریٖقہٕ، تُہۍ ہیٚکِو سُہ طریٖقہٕ تہِ استعمال کٔرِتھ۔ تہٕ یِتھ کٔنۍ تۄہہِ خۄش چھُو گژھان، تِتھ کٔنۍ ہیٚکِو تُہۍ یہِ اَمب نِکرٲوِتھ۔ اَمب چھِ سارنٕے مٮ۪وَن ہٕنٛز بادشاہ تہِ یِوان ماننہٕ تہٕ بیٚیہِ چھِ یہِ واریاہ طاقتی تہِ آسان۔ تہٕ مےٚ چھِ پانَس یہِ اَمب واریاہ خۄش کران تہٕ مینگو شیک تہِ چھُ مےٚ واریاہ پسنٛد۔ اَمبہٕ دۄنوَے چھِ اَسہِ نِکرٲوِتھ وۄنۍ تیار۔ یَتھ ترٛاوٕ بہٕ کھنٛڈَس ترٛےٚ چمچہٕ اوٗرۍ تہٕ بیٚیہِ ترٛاوَس یہِ بوٚڑ ہیوٗ مَگ دۄد۔ یہِ چھُ اَسہِ اوٚڑ لیٖٹر یہِ دۄد۔ تہٕ اَمہِ پَتہٕ رَلاوہون یہِ اَصٕل پٲٹھۍ۔ رَلٲوِتھ اَنہٕ بہٕ وۄنۍ یہِ مِکسی جار بوٚڑ ہیوٗ تہٕ یہِ دۄد تہٕ اَمب ترٛاوہون أسۍ أتھۍ منٛزٕے، پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ لاگہون یہِ مِکسر گرٛاینڈرَس پٮ۪ٹھ تہٕ بَناوو أسۍ یَتھ وۄنۍ شیک۔ یہِ گژھِ صحیح پٲٹھۍ گرٛایِنٛڈ گژھُن۔ اگر نہٕ تہِ مِکسر گرٛاینڈر آسہِ، تُہۍ ہیٚکِو ییٚتٮ۪ن میشرٕ سۭتۍ تہِ یہِ میش کٔرِتھ تہٕ یہِ مینگو شیک بَنٲیِتھ۔ مینگو شیک چھُ اَسہِ وۄنۍ تیار۔ وۄنۍ چھُ اَسہِ یہِ گِلاسَن منٛز بَرُن تہٕ بیٚیہِ پَتہٕ سجاوُن۔ تہٕ بہٕ اَنہٕ یِم گِلاسہٕ زٕ تہٕ یَتھ منٛز ترٛاوٕ بہٕ یہِ مینگو شیک، مگر گِلاس تھاوَکھ بہٕ دٔبی دٔبی، تِکیٛازِ اَسہِ چھِ ییٚتٮ۪ن یَتھ آیس کرٛیٖم تہِ ترٛاوٕنۍ۔ تہٕ آیس کرٛیٖم کَرٕ بہٕ وینیلا استعمال، وادی لالٕچ، واریاہ مَزٕدار۔ تہٕ ییٚمہِ سکوٗپ سۭتۍ ترٛاوٕ بہٕ یَتھ یہِ اَکھ اَکھ چمچہٕ۔ وٕچھِو حظ۔ تہٕ اَمہِ پَتہٕ سجاوَن بہٕ یہِ۔ مےٚ چھُ یہِ سٹرابٔری سِرپ تہٕ یہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھٕ یِتھ کٔنۍ پھٲلٲیِتھ۔ یہِ چھُ ییٚتٮ۪ن یہِ سٹرابٔری سِرپ آپشنل، یہِ اوس مےٚ موٗجوٗد، تَوَے کوٚر مےٚ استعمال۔ تہٕ بیٚیہِ ترٛاوَس بہٕ یِم اَمبہٕ کھَنجہِ نِچہِ نِچہِ، بیٚیہِ ترٛاوَس یِم پایپہٕ تہِ، بیٚیہِ تھاوَس چمچہٕ تہِ منٛز۔ تہٕ تیار چھُ سون أزیُک خاص مینگو شیک۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک خاص مینگو شیک پسنٛد آمُت، تُہۍ تہِ بنٲیزیو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کیٛاہ چھُ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژَن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔